نہ، پانہٕ کَرن نہٕ کِہیٖنۍ۔ یِمَن گوٚژھ وٕنکیٚس تالو ٹنٛگیو پٮ۪ٹھَے گوٚژھ آسمانَے وَسُن، رۄپیہِ، بس صرف گٔژھ یِمَن نقد رۄپیہِ، باقٕے چھُنہٕ یِمَن کینٛہہ۔ وٕنکیٚن کِس وقتَس منٛز چھُنہٕ یہِ ژھانٛڈان کانٛہہ، وۄنۍ گوٚژھ زِراعت آسُن، نہ نقد رۄپَے گژھِ آسٕنۍ۔ تِکیٛازِ راتھ کوٚر اَسہِ بِہارٮ۪ن یَتھ ٹھیکہٕ، تِمو ژھٲنٛڈۍ 1500 کنالَس، لوننَس تہٕ گنٛڈنَس۔ پَتہٕ گٔے چھۄمبنَس بیٚیہِ 1500۔ پَتہٕ کیٛاہ نیرِ ییٚتہِ؟ وٕنکیٚنَس چھَنہٕ ہٮ۪کتھٕے کٲنٛسہِ۔ وٕنکیٚس چھُ شُر زاو، سُہ چھُ آسان گۄڈٕنیتھٕے ماجہِ ہِنٛدِ شِکمہٕ منٛزٕے دَواہَس پٮ۪ٹھٕے یوت۔ برونٛٹھ زانہِ ہے نہٕ دَوا کیٛاہ گوٚو۔ وٕنکیٚس اگر موٚزوٗر ژھانٛڈن، موٚزوٗر تہِ چھُنہٕ سہل سہل بَننٕے۔ وٕنکیٚس چھِ صرف بِہارٮ۪ن پٮ۪ٹھٕے یوت۔ باقٕے کیٛاہ چھُ؟ اگر ییٚتہِ کٔنۍ لایو، سۄ یی ساسَس بِہٲرِس۔ غلام محمد گنایی ہاری پوٗرِ گام۔ محنت چھِ یَتھ حدٕ کھۄتہٕ زیادٕ۔ وَوان چھِ یہِ، أڑۍ چھِ وَوان مئی یَس منٛزٕے، أڑۍ چھِ وَوان یہِ سا مئی برونٛٹھ۔ کرنہٕ چھِ یِوان پَتہٕ تھل یہِ جوٗنَس منٛز۔ جوٗنہٕ پٮ۪ٹھ چھِ پَتہٕ آسان تھل تہِ کَرٕنۍ، راوُٹھ تہِ کَرٕنۍ، نٮ۪نٛدٕ تہِ کَرنہِ، دَوا تہِ چھِ ترٛاوان۔ پَتہٕ چھِ لاسٹَس یہِ سا لونان تہٕ پَتہٕ چھِ چھۄمبان۔ ٹھیٖک۔ باقٕے کیٛاہ کَرہوس پَتہٕ؟ شُمارٕے چھُنہٕ محنتَس کینٛہہ۔ اگر موٚزوٗر چھِ لاگان، تیٚلہِ چھُنہٕ ییٚتہِ بَچَتھ کِہیٖنۍ تہِ۔ ٹھیٖک۔ اگر وۄنۍ پنٛنیو اَتھو کَرِ کانٛہہ، تیٚلے چھُس بَچَتھ، نَتہٕ چھُنہٕ ییٚتہِ کِہیٖنۍ یِوان۔ ٹھیٖک۔ تِکیٛازِ راتھ کوٚر اَسہِ بِہارٮ۪ن یَتھ ٹھیکہٕ، تِمو ژھٲنٛڈۍ 1500 کنالَس، لوننَس تہٕ گنٛڈنَس۔ پَتہٕ گٔے چھۄمبنَس بیٚیہِ 1500۔ پَتہٕ کیٛاہ نیرِ ییٚتہِ؟ پَتہٕ کوٗتاہ یی منٛز حٲصِل؟ یَتھ چھُنہٕ پَتہٕ تیوٗتاہ نیران تہِ کینٛہہ۔ دانٮ۪س چھِ زٔمیٖن ترٛکَس نیران 6 کویِنٹَل تہِ، 7 کویِنٹَل تہِ، 5.5 تہِ چھِ نیران۔ اگر آبہٕ وۄڑ گژھٮ۪س، پانٛژَے تہِ چھِس نیران۔ ییٚلہِ آب روزٮ۪س بدستوٗر، تیٚلہِ چھِس نیران شےٚ تہِ، سَتھ تہِ۔ ییٖژاہ محنت پَتہٕ کٔرمٕژ آسٮ۪ن، یوٗتاہ گُہہ وُہ آسٮ۪ن ترٛوومُت۔ کھادِ پٮ۪ٹھٕے یوت چھُنہٕ دارمدار۔ کھاد کیٛاہ کَرِ؟ کھاد چھِ تیٚلہِ لَگان، ییٚلہِ تَتھ گُہہ آسہِ، بوجَر آسہِ۔ بوجرٕ سۭتی چھُ بَنان پَتہٕ دانہِ۔ ییٚتہِ چھےٚ یی نہٕ مُشکہٕ بُدِج، ییٚتہِ چھِ یِہوٚے بَبرِ چیٖنا تہٕ بُدجہِ چیٖنا۔ فرق چھِ یِہوٚے توٚمُل، یَتھ چھِ بُدجہِ چیٖنہَس نیران توٚمُل صاف، بیٚیہِ چھُ نیران ویوٚٹھ۔ بَبرِ چیٖنا چھُ پھٕٹان۔ سُہ چھُ واتان برونٛٹھ، مگر پھٕٹان چھُ پَتہٕ سُہ۔ ٹھیٖک۔ تَتھ چھُنہٕ پَتہٕ تیوٗتاہ دانہِ نیران کینٛہہ۔ ٹھیٖک۔ توٚمُل تہِ چھُنہٕ تَتھ پَتہٕ تیوٗتاہ نیران کینٛہہ۔ یِہوٚے چھِ فرق گژھان، اگر بیگمہِ چیٖنا آسہِ، سُہ تہِ چھُ دَران، تَتھ تہِ چھُ نیران توتہِ ٹھیٖک۔ ٹھیٖک۔ یِمَے ترٛےٚ چیٖنا چھِ ییٚتہِ، مُشکہٕ بُدِج چھَنہٕ یور کینٛہہ۔ مُشکہٕ بُدِج ما آسہِ کُنہِ کُنہِ جایہِ کٔرمٕژ، مگر ییٚتہِ چھَنہٕ کینٛہہ سۄ۔ ٹھیٖک۔ یَتھ گامَس منٛز چھِ خٲلی یِمَے ترٛیٚیہِ بیلہِ، بَبرِ چیٖنا، بُدجہِ چیٖنا تہٕ بیگمہِ چیٖنا۔ بیٚیہِ چھُ منٛزٕ K39 أڑۍ کَران، سُہ چھُ دوٚر پَہَن چھۄمبنَس کیُتھ، سُہ ژاو کٲنٛف لُکَن، سُہ چھُنہٕ چھۄمبان وۄنۍ تِتھ پٲٹھۍ یَتھ کینٛہہ۔ ٹھیٖک۔ اَدٕ کیٛاہ، بَہانہٕ چھِ یِمَے گژھان۔ اَتھ ما چھُ حٲصِل تیوٗتاہ، یہِ کیٛاہ شوٚنٛگ نہٕ دانہِ، ہورٕ ٲسۍ یَتھ نٔے کونٛتھٕلۍ کھٔتمٕتۍ، آز بیٚیہِ۔ یہِ چھُ شوٚنٛگمُت سُلے، اَتھ چھِ خٲلی ۂٹٕے یوت اَتھَن۔ اَتھَن چھُنہٕ دانے، یورٕ کِس چھُ دانہِ، ہورٕ کِس چھُنہٕ کِہیٖنۍ۔ ٹھیٖک۔ یی چھُ گژھان پَتہٕ۔ ییٚمہِ ساتہٕ یہِ شوٚنٛگ، یہِ چھُ شۄنٛگان ٹھَلہٕ، یہِ ہسا، یہِ چھُ آسان ہیٚلہِ نیرنٕے، یہِ چھُ شۄنٛگان۔ پَتہٕ چھَنہٕ تَتھ ۂٹٕے نیران، تَتھ چھُ ہیوٚل نیران، مگر دانہِ چھُنہٕ تَتھ پَٹھان کینٛہہ۔ دانہِ چھُ تَتھ روزان ۂٹٕے یوت۔ یِہوٚے چھُ گژھان وارٕ۔ یہِ چھُ فٲیدٕ تیٚلے، ییٚلہِ کانٛہہ پنٛنیو اَتھو کَرِ۔ وٕنکیٚن کِس وقتَس منٛز چھِ موٚزوٗرَن پٮ۪ٹھٕے یوت، وٕنکیٚس چھُنہٕ فٲیدٕ یَتھ منٛز کینٛہہ۔ تقریٖباً برونٛٹھ ٲس نیران زَنان تہِ، موٚہنیوٗ تہِ، بیٚیہِ ٲسۍ حالت تہِ ٹھیٖک۔ بہٕ چھُس پانہٕ اوسمُت، بہٕ اوسُس 12 بَجہِ، 1 بَجہِ کھَسان رٲژ ہٕنٛزِ گنٛڈنہٕ پٮ۪ٹھ۔ 5 بَجہِ اوسُس گژھان گنٛڈنہِ۔ دۄہَس ییٖژہَن لونہٕ ہا، تیٖژہَن ٲسۍ پَگاہ دۄہَس شامنَس گنٛڈان۔ وٕنکیٚنَس چھُ شام پَتھ کُن چھُنہٕ کٕہٕنۍ ٹھہران کھہَس منٛز۔ وٕنکیٚس چھُ بِہارٮ۪ن پٮ۪ٹھٕے یوت، زَنان موٚہنیوٗ چھُنہٕ وٕنکیٚنَس ہٮ۪کان کٕہٕنۍ کٲم کٔرِتھ۔ مَرٕد چھِنہٕ ہٮ۪کان کٔرِتھ، تہٕ زَنان موٚہنیوٗ کیٛاہ کَرِ؟ پٮ۪ٹھٕ ٲس ہٮ۪کَتھ سارنٕے، وٕنکیٚنَس چھَنہٕ ہٮ۪کتھٕے کٲنٛسہِ۔ وٕنکیٚس چھُ شُر زاو، سُہ چھُ آسان گۄڈٕنیتھٕے ماجہِ ہِنٛدِ شِکمہٕ منٛزٕے دَواہَس پٮ۪ٹھٕے یوت۔ برونٛٹھ زانہِ ہے نہٕ دَوا کیٛاہ گوٚو۔ برونٛٹھ ٲس یِمَے صِفت ٲسۍ برونٛٹھ۔ ٹھیٖک۔ بٲژ 10 ٲسۍ آسان، اَکھ حظ اوس آسان گَرٕ رٲچھ، بیٚیہِ اوس سُہ تیار ویار کَران، بٲژ ژور ٲسۍ آسان، ٲٹھ ٲسۍ آسان، تِم ٲسۍ نیران سٲری۔ وٕنکیٚس چھُنہٕ نیرنٕے کانٛہہ، وٕنکیٚس چھُ اَکھ نفر یا زٕ نفر نیران۔ وجہ بیٚیہِ چھُ کیٛاہ چھُ گژھان؟ یہِ چھُ وٕچھان چھُکھ ژٕ وٕنکیٚنَس ڈَلَس منٛز یور خاص زَنان موٚہنِوِ۔ وٕنکیٚس چھِ ییٚمِس زٕ ژور زَنان، پانٛژھ زَنان، اَکھ ہا چھِ درٛامٕژ۔ ٹھیٖک۔ یِہوٚے چھُ بَتہٕ ہٮ۪تھ یا چاے ہٮ۪تھ۔ بَس تقریٖباً وٕنکیٚس 70 منٛز چھِ۔ 70 منٛز۔ تَمہِ دۄہ ٲسۍ لَگان 8 دۄہ، 10 دۄہ، 15 دۄہ تہِ دانہِ لوننَس، اَدٕ لونان ٲسۍ سٲری پانَے پانَے، موٚزوٗر اوس نہٕ ژھانٛڈان کانٛہہ۔ کھال کانٛہہ اوس موٚزوٗر پَتہٕ ژھانٛڈان، سُہ تہِ اوس اَنان کٲشُر۔ وٕنکیٚس چھُ اگر کٲشُر موٚہنیوٗ ژھانٛڈو، سُہ چھُنہٕ بَننٕے کُنہِ۔ وۄنۍ اگر ژھانٛڈان چھِ، وۄنۍ چھِ گٔے بِہٲری یوت۔ یِم چھِ نِوان ٹھیکہٕ وٕنکیٚنَس وۄنۍ۔ اَمٲنی چھِ ییٚکیٛاہ راتھ اوس، أسۍ ییٚتہِ تَنَس أکِس گَرَس ژور نفر اَمٲنی، زٔمیٖن ترٛکھ چھُنہٕ تِمو ژورو نفرو لوٗنمُتُے۔ برونٛٹھ اوس زٔمیٖن پانٛژھ اوس وۄتھان، یہِ سا دۄہَس لونان، مگر دانہِ اوس آسان کَم، دانہِ اوس نہٕ یوٗتاہ آسان کینٛہہ۔ وٕنکیٚس چھُ دانہِ کھادِ سۭتۍ تہِ، گُہہِ سۭتۍ تہِ، وٕنکیٚس چھُ گُہہ تہِ غلبہٕ آسان۔ ٹھیٖک۔ صرف چھُ وٕنکیٚنَس گاو تہٕ گاوٕے یوت، بیٚیہِ چھُس ووٚژھ آسان سۭتۍ۔ سُہ تہِ گوٚو 7 رٮ۪تَن ہُنٛد، 8 رٮ۪تَن ہُنٛد ژھُنُکھ کٕنِتھ۔ ٹھیٖک۔ وٕنکیٚس کیٛاہ، یِمٕے چھِ وجہ گژھان، باقٕے کیٛاہ چھُ گژھان؟ نیٚبرِمٮ۪ن پٮ۪ٹھٕے یوت۔ برونٛٹھ ٲسۍ یہِ سا آسان ژور نفر، پانٛژھ نفر ٲسۍ آسان یَکجاہ ٲسۍ پَکان، اَتے ٲسۍ گَرٕ ژور تہِ سَمان یَکجاہ ٲسۍ تِم تہِ پَکان، مٔنٛزۍ ٲسۍ نٮ۪نٛدٕ تہِ کَران یَکجاہ، مٔنٛزۍ ٲسۍ دانہِ تہِ لونان یَکجاہ، پَکان ٲسۍ تِتھَے کٲٹھۍ۔ وٕنکیٚنَس چھُنہٕ دوٚیِم نفر کٕہٕنۍ یِونٕے۔ وٕنکیٚس اگر موٚزوٗر ژھانٛڈان، موٚزوٗر تہِ چھُنہٕ سہل سہل بَننٕے۔ وٕنکیٚس چھِ صرف بِہارٮ۪ن پٮ۪ٹھٕے یوت۔ باقٕے کیٛاہ چھُ؟ اگر ییٚتہِ کٔنۍ لایو، سۄ یی ساسَس بِہٲرِس۔ کٲشرِس اگر کٔنۍ لایو، تورٕ آسہِ نہٕ اَکھ تہِ تَتھ منٛز۔ نہ، پانہٕ کَرن نہٕ کِہیٖنۍ۔ یِمَن گوٚژھ وٕنکیٚس تالو ٹٮ۪نٛکیو پٮ۪ٹھَے گوٚژھ آسمانَے وَسُن، رۄپیہِ، بس صرف گوٚژھ یِمَن نقد رۄپیہِ، باقٕے چھُنہٕ یِمَن کینٛہہ۔ وٕنکیٚن کِس وقتَس منٛز چھُنہٕ یُس ژھانٛڈان کانٛہہ، وۄنۍ گوٚژھ زِراعت آسُن، نہ، نقد رۄپَے گژھِ آسٕنۍ۔ ہے، بَتہٕ بَنہِ کوتاہ؟ وٕنکیٚس چھا بیٚہان کانٛہہ؟ وٕنکیٚس صرف رۄپیہِ پٮ۪ٹھٕے یوت۔ وٕنکیٚس اگر دۄدٕ شُرِس وَنو رۄپیہِ 1000 دِ، سُہ تہِ دی رۄپیہِ 1000۔ اگر برونٛٹھ وَنہٕ ہاو کٲنٛسہِ 10 رۄپیہِ دِ چَندٕ منٛز، تِم تہِ آسَس نہٕ آسنٕے۔ وٕنکیٚس چھِ رۄپَے زیادٕ لُکَن۔ وٕنکیٚس چھِ، بیٚیہِ چھِ حرام ہرسہِ وٕنکیٚنَس زیادٕ اَڑٮ۪ن منٛز، اَڑنٕے منٛز چھِ حلال وٕنکیٚنَس۔ وٕنکیٚس چھِ یِتھَے کٲٹھۍ پَکان۔ یِم چھَنہٕ چایے یوت، تہِ کَرن یِم بہتر، مگر دانہِ کَرن نہٕ کینٛہہ۔ آ۔ وٕنکیٚن کٮ۪ن وقتن چھُ، یِم وٕنکیٚنٕکۍ لُکھ چھِ، یِم چھِ صرف رۄپیہِ پٮ۪ٹھٕے یوت، باقٕے چھِنہٕ کُنے پٮ۪ٹھ۔ یِمن چھُنہٕ بَتٕچ تہِ وٕنکیٚس ضروٗرتھٕے۔